وَذَكِّرْ فَإِنَّ الذِّكْرَىٰ تَنفَعُ الْمُؤْمِنِينَ۔ اور تُہۍ کٔرِو نصیحت، ضروٗر دِیہِ یہِ تُہٕنٛز نصیحت فٲیدٕ یِمن مومِن مُسلمانن۔ ضروٗر دِیہِ یہِ تُہٕنٛز نصیحت کرٕنۍ تِمن لوٗکن فٲیدٕ، یِہنٛدٮ۪ن لوٗکن ہٕنٛدٮ۪ن دِلن منٛز یہِ ارادٕ آسہِ، یہِ صلٲحیت آسہِ زِ أسۍ لبو ضروٗر امہِ نصیحت سۭتۍ فٲیدٕ۔ رۄبہٕ سٕنٛدِ یِم مٔنٛزۍ قہر چھِ یِوان، عذاب چھِ یِوان، مُصیبت چھِ یِوان، یِم چھِ صرف تہٕ صرف بندٕ سٕنٛدِ بہتری خٲطرٕ یِوان زِ اے بندٕ، اگر ژٕ رۄبہٕ سٕنٛدِ امہِ رحمتہٕ نِش چھُکھ دوٗریومُت، مگر رۄبہٕ چھُے ژےٚ یہِ ٲخرتُک منظر یاد پاوان۔ رۄبہٕ چھُے پننیو یِمو کُنہِ جایہِ غضبو سۭتۍ تہِ، کُنہِ جایہِ پننیو قہرو سۭتۍ تہِ، کُنہِ جایہِ پننیو کرمو سۭتۍ تہِ مومِن مُسلمان سُنٛد ضمیٖر یژھان زِندٕ کرُن زِ اے مومِن مُسلمان، اگر ژٕ وٕچھان چھُکھ از یتھ سانہِ کٔشیٖرِ منٛز سپدیو بُنیُل، یہِ بُنیُل زٲنۍ زِ ژٕ یہِ آو چٲنِس وجوٗدس بُنیُل، یہِ بُنیُل زٲنۍ زِ ژٕ یہِ آو چٲنِس ضمیٖرس بُنیُل زِ اگرے ژٕ اوٚتام کُنہِ غلط کامہِ منٛز مُبتلا اوسُکھ، رۄبہٕ چھُے ژےٚ بیٚیہِ موقعہٕ دِوان، يَا أَيُّهَا الْإِنسَانُ مَا غَرَّكَ بِرَبِّكَ الْكَرِيمِ۔ اے انسان، اے بھٹکیمٕتۍ انسان، کٔمۍ چیٖزن دوٗررووُکھ ژٕ اللہ تعالیٰ سٕنٛدِس اتھ رحمانیتس کُن؟ کٔمۍ چیٖزن کوٚرُکھ ژٕ دوٗر رۄبہٕ سٕنٛدٮ۪ن فیوضاتن تہٕ رۄبہٕ سٕنٛدٮ۪ن کرمن کُن؟ انسانس پزِ ہمیشہٕ، تۄہہِ چھُ معلوٗم یتھ سانہِ کٔشیٖرِ منٛز یُس از بُنیُل سپدیو، یہِ بُنیُل چھُنہٕ ییٚمہِ زمانُکُے ہوت بُنیُل کینٛہہ، بلکہِ ییٚلہِ زن زمانہ نبی صلی اللہ علیہ وسلمس منٛز اکہِ ساتہٕ بُنیُل سپدیو، امہِ پتہٕ یُتھُے زٔمیٖن اورٕ یورٕ تھر تھرایہِ، فرماوان پیغمبر صلی اللہ علیہ وسلمو تُل پنُن دستِ مبارک، یہِ ترٛووُکھ اتھ زٔمیٖنس پٮ۪ٹھ، دوٚپہس، اے زٔمیٖن ٹھٔہر کر، وُنہِ چھَنہٕ قیامتُک وقت آو نہٕ وُنہِ کینٛہہ۔ گوٚو پیغمبر صلی اللہ علیہ وسلمو یِم زن واریاہ قیامت چہِ نشٲنی بیان کٔرۍ، تِمو منٛز چھِ بیٛاکھ نشٲنی یۄس پیغمبر صلی اللہ علیہ وسلمو فرموو زِ ٲخر زمانہٕ ییٚلہِ قریب واتہِ، قیامتُک منظر ییٚلہِ قریب واتہِ، ٲخرتُک مقام ییٚلہِ قریب واتہِ، اتھ ٲخر زمانس منٛز گژھِ کثرت سان، واریاہ تیزی سان زٔمیٖن اورٕ یورٕ نژِ، زٔمیٖن کرِ زلزلہٕ آسہِ، یِم بُنیُل آسن واریاہ تیزی سان گژھان۔ حضرت عائشہ صدیقہ ہسا آو عرض کرنہٕ، اے اُمت چہِ ماجہِ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، فرمٲیتو یہِ بُنیُل کیازِ چھِ گژھان؟ حضرت عائشہ صدیقہ کران واریاہ یِم زن نشٲنی بیان، فرماوان یہِ زٔمیٖن چھِ تیٚلے بُنیُل کران ییٚمہِ ساتہٕ زن لوٗکھ اجتمٲعی خطہن منٛز مُبتلا گژھن، ییٚمہِ ساتہٕ زن لوٗکھ انفرٲدی چھِ، انسان آسہِ تنہٲیی منٛز، یہِ کرِ پنُن گۄناہ پانس چھُس، أمِس چھُنہٕ دوٚیمہِ سٕنٛز نظر آسان کینٛہہ رۄبس ورٲے۔ مگر ییٚمہِ ساتہٕ زن انسان تہٕ انسٲنیت اجتمٲعی گۄناہ کمہِ اندازٕ، تۄہہِ چھُ معلوٗم خبر کۭتیاہ کامیڈین، خبر کۭتیاہ یِم زن کشمیٖری کلہٕ خراب ٲسِن، کشمیٖری بیک بینچرس ٲسِن، یِم تہِ یِم چینلہٕ چھِ ڈرامہ چینلہٕ، یِم چھِ اجتمٲعی گۄناہ کران، یتھ گۄناہس زن ممٲنیت کٔر دیٖنِ اسلامن۔ اجتمٲعی گۄناہ کیٛاہ چھِ کران؟ اکھ انسان کرِ ہا انفرٲدی گۄناہ، یہِ اوس أمِس پانس، امہِ پتہٕ کرِ ہا یہِ پنُن پان رۄبس نِش پیش، رۄبا مےٚ ہسا گٔے تنہٲیی منٛز خطا، رۄبا یہِ میٲنۍ خطا کر معاف۔ مگر اجتمٲعی خطا گوٚو سۄمن نفر زٕ ترٛےٚ، ژور پانٛژھ دوس سۄمن۔ امہِ پتہٕ یُس زن أسۍ یِمن ڈرامہن ہُنٛد حال وٕچھان، یِمن ڈرامہن کُن از سٲلِم سوسایٹی گٔمٕژ تباہ۔ تباہ کیازِ گٔمٕژ؟ ییٚمہِ ساتہٕ یِم اجتمٲعی خطا لٲگۍ کرٕنۍ۔ اجتمٲعی خطا کمہِ حسابہٕ؟ ییٚمہِ ساتہٕ زن اکھ مرد لاگن روٗپ بدلاوُن، مرد لاگن حُلیہِ بدلاوُن، أکِس زنہِ ہُنٛد حُلیہِ کرن پنُن پان ایڈاپٹ۔ اتھ حُلیہِ بدلاونس چھِ لعنت ذاتِ پاکہِ حضرت اللہ جل شانہ زِ تٔمِس مردس لعنت یُس زن زنانہِ ہُنٛد حُلیہِ کرِ پننِس پانس پٮ۪ٹھ ایڈاپٹ۔ تٔمِس زنانہِ لعنت یُس زن مردٕ سُنٛد لباس یا کُنہِ تہِ حسابُک حُلیہِ لاگہِ اپناوُن أکِس مردٕ سُنٛد۔ مردس لعنت اگر یہِ زنانہِ ہُنٛد حُلیہِ پننِس پانس منٛز اپناوِ۔ یِہے گٔے اجتمٲعی خطا۔ یِمن اجتمٲعی خطاہن ہُنٛد سبب چھُ یِم بُنیُل یِم زن از یتھ سانہِ کٔشیٖرِ منٛز چھِ سپدان۔ مومن مُسلمانس پزن یِم بُنیُل پننہِ خٲطرٕ، پننہِ ضمیٖرُک، پننہِ خٲطرٕ، پننہِ پرٛٮ۪تھ کُنہِ اندازُک، پننِس ضمیٖرس پزِ سام ہیوٚن، پننِس یتھ گِریبانس پزِ نظر دِنۍ۔ امہِ پتہٕ پزِ توبہٕ کرُن دربارِ حضرت اللہ جل شانہ، کیازِ یِمن واریاہن نشٲنین یِم زن بیان کٔرۍ پیغمبر صلی اللہ علیہ وسلمو، فرمووُکھ امانتس تہِ گژھِ خیانت۔ لوٗکن یی امانت دِنہٕ مگر یِم کرن نہٕ اتھ امانتس قدر کینٛہہ، یِم زانن نہٕ یہِ امانت امانت کینٛہہ۔ یُتُے ہوت نہٕ کینٛہہ، ییٚمہِ ساتہٕ سوٗد گژھِ عام، لوٗکھ زانن سوٗد حلال۔ یِم پیغمبر صلی اللہ علیہ وسلمو نشٲنی خوشخبری کٔرۍ بیان ٲخرتچہِ، یِم زن بہٕ ڈسکرپشنس منٛز تُہُنٛد ٹائٹل ضروٗر تۄہہِ برونٛٹھ کَنہِ کرٕ پیش۔ مگر پروردگار عالمین سُنٛد چھُ وۄنۍ یہِ کرم، رۄب چھُ اَسہِ وُنہِ دِوان یتھ زندگی پز موقعہٕ سُدھرنُک، یُس زن موقعہٕ دیُتُن بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ نتہٕ انسان سٕنٛدۍ اعمال چھِ تیٖتۍ گنٛدٕ، انسان سٕنٛدۍ اعمال چھِ تیٖتۍ بُرٕ، یتھ سٲنِس کشمیٖرس منٛز لبنہٕ یِوان۔ رۄبٕے چھُ محٲفظ، مگر رۄبن چھُ فرمومُت، "وما ارسلناک الا رحمۃ للعالمین۔" اے نبی صلی اللہ علیہ وسلم، اسہِ حض سوٗزوٕ تُہۍ یتھ عالمس رحمت بٔنِتھ، ییٚمہِ رحمت کہِ برکت تُہۍ مومن مسلمان وٕنکیٚس سیف تہٕ محفوظ چھِ۔ پروردگار عالمین دِیِن اسہِ یِمن کتھن پٮ۪ٹھ عمل کرنُک توفیق۔ السلام علیکم ورحمۃ اللہ۔